میٹر کیٛاہ یہِ چھا ڈاے میٹر نہ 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 یہِ چھُ اکھ میٹر گژھان 250 rupees ٹوٗ مارکیٹ پرٛایِس کیٛاہ مارکیٹ پرٛایِس 750 rupees میٹر کٕنان یہِ چھُ رِنکل یہِ چھُنہٕ ہُہ ویٖڈیو کَر حظ لایِک تہٕ شِیر 250 rupees بِلکُل وٕچھ حظ مارکیٹس منٛز حظ ریٹ وٕنکیٚنس وٕچھ حظ سانہِ بیٚنہِ تہٕ کران شِیر ویٖڈیو سکھ وٕچھِو حظ پاکِستانی ڈِزاین مارکیٹ پرٛایِس حظ وٕنکیٚنَس کَران 700 rupees وَن حظ سٲنۍ ریٹ حظ یہِ کٔرِو شِیر تہٕ ویٖڈیو لایِک سٲنۍ ریٹ گژھِ صرف 400 rupees 400 rupees صرف 400 ویٖڈیو شِیر تہٕ لایِک صرف 400 پاکِستانی ڈِزاین مخمل نہ نہ مخمل چھُنہٕ یہِ اچھا اچھا یہِ چھِ کیجوَل کیجوَل پاکِستانی کیجوَل 400 rupees 400 rupees وٕچھ حظ کیٹ لاک تَس دُپٹا تُل تھوٚد یہِ ہاو کھُلِتھ مےٚ کھڑا ہا کھڑا صرف 400 بمبے سِلیکشن نِیر شاہ فیصل مارکیٹ نِیر پنجاب نیشنل بینک صوبر ییٚتہِ آلریڈی سیل چلان سانٮ۪ن بیٚنٮ۪ن خٲطرٕ پگاہ حظ سجاد بھائی ریڈی ٹُو ویر بِلکُل حظ مارکیٹس منٛز حظ 500 rupees کٕنان یہِ حظ گوٚو فِراک پاکِستانی ڈِزاین فُل ہاوُس فُل یہِ ہاو یَتھ پٮ۪ٹھ یِتھ پٲٹھۍ پاکِستانی ڈِزاین وٕچھ حظ ژٕ ہاوُس فُل جُنید بھایی پاکِستانی ڈِزاین ؤرٕک وٕچھ حظ ژٕ سِلٲے کوٗتاہ چھِ آز آسان فِراک یَزارَس مخمَلَس حظ یِوان 800 rupees اچھا یہِ چھِ ریڈی ٹُو ویر حظ وَن حظ سیل ریٹ مارکیٹ پرٛایِس حظ 500 کٕنان وَن حظ سیل ریٹ سون ویٖڈیو کٔرِو لایِک تہٕ شِیر 1250 1250 ہاو حظ وٕچھ حظ جُنید بھایی وٕچھ حظ بیٚنہِ چھِ حظ کَران شِیر ویٖڈیو شُکُر خۄدایَس کُن پَگاہ یہِ حظ گوٚو فِراک یہِ حظ گوٚو شِلوار وٕچھ حظ دُپٹ جُنید بھایی دُپٹ وٕچھ حظ ؤرٕک کٔرِتھ ویلویٹ یِمن بیٚنٮ۪ن خانٛدرٕ خٲطرٕ چھِ مارکیٹس منٛز تِم 3000 انان ویلویٹس سٲنۍ 1799 rupees وَن حظ وٕچھ حظ جُنید بھایی وٕچھ حظ وۄنۍ سون آیٹم حظ آز حظ گژھِ ویلویٹ آسُن سُپر سے اوپر ویلویٹ دیکھو وٕچھ حظ ؤرٕک وٕچھ حظ کَپرٕ وٕچھ حظ فِنِش دے وٕچھ حظ دُپٹ وٕچھ حظ مارکیٹ پرٛایِس 3000 ویٖڈیو لایِک شِیر کٔرِو سون 1500 rupees بِلکُل ؤرٕک وٕچھ کَلر چھِ ہر کانٛہہ ایویلیبٕل کَلر دِمو نہٕ حظ ہاونے تیٚلہِ چھِ رَتھ سۭتۍ تہِ دِوان سایز تہِ ہر کانٛہہ سایز بِلکُل حظ وٕچھ حظ وٕچھ حظ جُنید بھایی یہِ گوٚو پرٛنٹِڈ حظ ویلویٹ وَن حظ کَپرٕ وٕچھ حظ فِنِش وٕچھ حظ پَتہٕ وٕچھ حظ آیٹَم وٕچھ حظ ویلویٹ دُپٹہٕ پٮ۪ٹھ وٕچھ حظ مارکیٹ پرٛایِس 3000 rupees سون ویٖڈیو لایِک شِیر کَرُن 1750 ریٹ آسہِ برابر یِہوٚے ریٹ برابر ویٖڈیوَس منٛز یی وَننہٕ برابر میٹیٖریَل تہِ آسہِ یِہوٚے آیٹَم تہِ آسہِ یِہوٚے پَتہٕ حظ وٕچھ حظ آیٹَم چھِ جُنید بھایی وٕچھ حظ شَلوار یہِ حظ دُپٹ رُک حظ بہٕ کَرٕ فوکَس بِلکُل ؤرٕک وٕچھ حظ ؤرٕک وٕچھ حظ کیٛاہ ووٚنوُ تۄہہِ اَتھ سیل 1500 1500 ویٖڈیو لایِک شِیر کَرُن 1500 آز چھِ 4000 پٮ۪ٹھ حظ سیل سٹاٹ 4000 پٮ۪ٹھ بِلکُل یُس اوترُک سٹاک اوس نہٕ حظ یُس اَسہِ گَوَن اوترٕ دیُت 1000 rupees سُہ حظ گوٚو ختم سُہ گوٚو ختم بِلکُل حظ ختم وٕچھ حظ آیکا برٛینٛڈ وٕچھ حظ برٛینٛڈ آیٹَم ؤرٕک وٕچھ حظ کَپرٕ وٕچھ حظ پَلَچی دُپٹہٕ وٕچھ حظ جُنید بھایی فوکَس کَر حظ جُنیدَس سجاد صٲب آ وَن حظ بَڑِ ؤنِو تھوڑا بَڑِ وٕچھ حظ فوکَس کَر حظ یَتھ پٮ۪ٹھ کَر حظ فوکَس وٕچھ حظ ڈُپٹَے چھِ 1200 rupees ڈُپٹہٕ لَوان 1500 rupees مارکیٹَس منٛز 1200 to 1500 سٲنۍ ریٹ حظ 3850 rupees 3850 بِلکُل یہِ چھِ پارٹی وِیَر مہرٮ۪ن سانٮ۪ن بیٚنٮ۪ن خٲطرٕ یِم مہرٮ۪ن بَننہٕ واجٮ۪ن بِلکُل حظ وٕچھ حظ فِراک وٕچھ حظ شَلوار اَمیُک ؤرٕک کٔرِتھ وٕچھ حظ پَلَچی ڈُپٹ وٕچھ حظ جُنید بھایی ڈِزایِن وٕچھ حظ کَلَر حظ اگر بہٕ ہاوَے نہٕ حظ یَتھ چھِ 50 کَلَر حظ
پنژاہ ڈِزایِن الگ الگ سٲری ڈِزایِن حظ وٕچھ حظ جُنید بھایی وٕچھ حظ یہِ چھِ مخمل بِلکُل مخملٕے آز چھِ مخملٕے صرف بیٚنٮ۪ن خٲطرٕ ؤرٕک وٕچھ حظ جُنید بھایی دُپٹہٕ وٕچھ حظ دُپٹہٕ مخمل دُپٹہٕ ؤرٕک کٔرِتھ یہِ چھُنہٕ پرٛنٛٹ کینٛہہ یہِ چھُ ؤرٕک پگاہ ہاوَس بیٚیہِ سَداہ شیٚتھ بِلکُل وٕچھ حظ یہِ گوٚو بیٛاکھ حظ وٕچھ حظ ڈِزایِن وٕچھ حظ ڈِزایِن وٕچھ حظ فرٛنٛٹ بیک وٕچھ حظ وٕچھ حظ دُپٹ پیور پاکِستانی پیور پاکِستان وَن حظ پرٛایِز وَن حظ مارکیٹ پرٛایِز شےٚ ساس رۄپیہِ سٲنۍ ریٹ ویٖڈیو لایک تہٕ شِیر کَرُن صرف 3350 رۄپیہِ 3350 بِلکُل وٕچھ حظ جُنید بھایی ویلویٹَس اگر بہٕ قٕسٕم ہاوان نہٕ حظ آز صرف ویلویٹ سیل وٕچھ حظ یہِ ہا کَر حظ یَتھ پٮ۪ٹھ کَر حظ فوکَس جُنید بھایی فوکَس کَر حظ بہٕ چھُس فوکَس کَران بِلکُل وٕچھ حظ یہِ سَہل سَہل وٕچھ حظ دُپٹ وٕچھ حظ دُپٹ وَن حظ مارکیٹ پرٛایِز مارکیٹ پرٛایِز حظ مارکیٹ پرٛایِز حظ چھِ 3200 وَن حظ تۄہہِ کیٛاہ سیل سٲنۍ حظ 1400 رۄپیہِ 1400 1599 وٕچھ حظ ویٖڈیو لایک تہٕ شِیر کَرُن وٕچھ حظ ڈِزایِن بیٛاکھ حظ وٕچھ حظ جُنید بھایی ژٕ وٕچھ حظ وٕچھ آیٹَم کیٛاہ چھِ آز ویلویٹ وٕچھ حظ ویلویٹ کیٛاہ چھِ بِلکُل حظ شِلوار وٕچھ حظ شِلوار کیٛاہ چھِ وَن حظ مارکیٹ پرٛایِز مارکیٹ پرٛایِز حظ مارکیٹ پرٛایِز حظ لگ بگ 3500 رۄپیہِ یِم کٕنان سٲنۍ ریٹ حظ 2000 رۄپیہِ حظ 2000 رۄپیہِ لایک تہٕ شِیر کَرُن ویٖڈیو 2000 رۄپیہِ وٕچھ حظ آیکا برٛینٛڈ وٕچھ حظ ؤرٕک وٕچھ حظ ؤرٕک ؤرکہِ پٮ۪ٹھ آس حظ فوکَس کَران پَلَچی دُپٹا پوٗرا پَلَچی وٕچھ حظ وَن حظ پرٛایِز 3500 مارکیٹ پرٛایِز 7000 3500 گوٚو 50% یہِ چھِ آز نوٚو سُپَر سے اوپَر ویلویٹ جو کِسی کے پاس نہیں مِلے گا رِنٛکَل مین وٕچھ حظ جُنید بھایی وَن حظ مارکیٹ پرٛایِز 750 کٕنان 70% لیس وَن حظ کوٗتاہ سُہ حظ 2050 رۄپیہِ میٖٹر 1500 رۄپیہِ 3 پیٖس 1500 رۄپیہِ بِلکُل حظ یہِ گوٚو فِراک حظ یہِ گوٚو دُپٹ حظ وٕچھ حظ وِزِٹ بُمبے سِلیکشن بُمبے سِلیکشن شاہ فیصل مارکیٹ سوپور وٕچھ حظ یہِ حظ گوٚو سون وٕچھ حظ ؤرٕک وٕچھ حظ پیور پشمیٖن پیور پشمیٖن وٕچھ حظ ویٖڈیو کٔرِو لایک تہٕ شِیر صرف 1499 وٕچھ حظ وٕچھ حظ ؤرٕک وٕچھ حظ یہِ چھُ اَسہِ اوترٕ جماوَر دیُتمُت ؤرٕک بِلکُل اوترٕ اوس صرف وایِٹ کَلَر حظ اچھا بِلکُل یَتھ کیٛاہ پرٛایِز چھِ ژےٚ وَنہِ یَتھ 50 کٔرۍزِ لٮ۪س 50 لٮ۪س 550 شےٚ ہَتھ وٕچھ حظ شےٚ ہَتھ رۄپیہِ ریٹ 550 بِلکُل وٕچھ حظ 1500 رۄپیہِ 1499 رۄپیہِ وٕچھ حظ وٕنۍ حظ ژٕ میٛٲنِس سِٹال چھِ وٕچھ حظ سِٹال یہِ گوٚو چون دَفتَر بِلکُل وٕچھ حظ ویٖڈیو لایِک شِیر کٔرِو ساسَس ترٛےٚ وَے وٕچھ حظ کَپرٕ پَتہٕ وٕچھ حظ مارکیٹَس منٛز کیٛاہ چھِ کَلَر وٕچھ حظ مُڈال وٕچھ حظ مُڈال یہِ وٕچھ حظ یہِ ہاوُس کَلَر یِمنٕے کَلَر حظ وٕچھ حظ کَلَر جُنید بھایی سجاد بھایی کَلَر کۭتیٛاہ چھِ کَلَر حظ وٕچھ حظ کَلَر ییٚتہِ چھِ آلرٔڈی یہِ سیل چَلان سٹال ساسَس چَلان حظ بِلکُل ساسَس ترٛےٚ وٕچھ حظ وَن حظ شالَن کیٛاہ چھُ شالَن وَن حظ شال سِٹال یہِ گوٚو سِٹال ساسَس ترٛےٚ وَن حظ شال گوٚو مُڈال شال شال بِلکُل حظ 850 کٕنان سِٹاک وٕچھ حظ بھرپوٗر سِٹاک اَسہِ نِش چھِ بھرپوٗر سِٹاک وَن حظ کوٗتاہ وٕچھ حظ یہِ حظ ویٖڈیو لایِک شِیر کٔرِو نہٕ حظ 500 500 وٕچھ حظ وٕچھ حظ کَلَر کٔرِو سِٹاک کَتہِ سِٹاک سِٹاک ہاو حظ وَن حظ سِٹاک کوٗتاہ چھِ ضوٚرَتھ چھےٚ جُنید بھایی وَن حظ کُس کھُلاو یہِ کھُلاو حظ کھُلاو وٕچھ حظ جُنید بھایی 500 بِلکُل 500 رۄپیہِ وٕچھ حظ جُنید بھایی ہاو حظ ہُہ کَلَر ہاو حظ ہُہ کَلَر یُس یَتھ تھوٚوُ تۄہہِ وٕچھ حظ کھُلاو حظ مٔژراو حظ یہِ کَلَر وٕچھ حظ بٕلیک کَلَر وٕچھ حظ جُنید بھایی وٕچھ حظ وٕچھ حظ آز چھُو تۄہہِ کیٛاہ تھام لیٹیسٹ پھٮ۪رَن اوٚنمُت یہِ وٕچھ نہٕ اَسہِ اَمہِ برونٛہہ سیلہِ منٛز کیٚنٛہہ اَسہِ اَمہِ برونٛہہ چھِ اَسہِ دیُتمُت یاد دِہانہِ خٲطرٕ مگر کَلَر چھِ حظ ڈِفرَنٛٹ آز کَلَر سِٹاک گوٚو ختم سِٹاک چھُ بھرپوٗر کَلَر چیٹ چھُ نوٚو کَلَر چاٹ چھُ واریاہ وَن حظ پرٛایِز مارکیٹ پرٛایِز حظ 200 کٕنان وَن حظ ویٖڈیو لایِک شِیر کٔرِو 900 نَمَتھ سِٹاک کوٗتاہ حظ چھِ بھرپوٗر سایِز چھِ حظ ہر کانٛہہ برابر وِزِٹ کوٗتاہ حظ چھُ کَرُن بَمبَے سِلیکشَن شاہ فیصل مارکیٹ سوپور شُکریہ